پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس تۄہہِ حسبِ رِوایت گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یِیہِ۔ سانہِ أزچہِ دٔلیٖلہِ ہُنٛد ناو چھُ قۄدرت۔ دپان صٲبہِ وۄستاد، پتھ کالہِ ٲسۍ أکِس گرس منٛز ترٛےٚ بارٕنۍ روزان، مگر یِمن اوس نہٕ نیٚچوا ویٚچوا کٲنٛسہِ۔ یِم ٲسۍ ترٛٮ۪نوَے بارٕنۍ آستانن دَچھِ گنٛڈان شُرۍ بننہٕ خٲطرٕ، مگر واریاہس کالس بنیوکھ نہٕ کینٛہہ۔ ٲخٕر کار آو بغدٲدی اکہِ دۄہ اپٲرۍ اکھ ملنگا اکھ۔ أمۍ دِژ یِمن ترٛےٚ اَمبہٕ تہٕ 9 رٮ۪تھ ادا گٔژھِتھ زایہِ یِمن ترٛٮ۪نوٕنی بارنٮ۪ن ترٛےٚ نیٚچوۍ تہٕ یِم گٔیہِ سٮ۪ٹھاہ خۄش۔ کینٛہہ وقت گٔژھِتھ آو اپٲرۍ اکھ فقیٖر اکھ، مگر بدقسمتی کِنۍ اوس یہِ ژکہِ دیو۔ یِم ترٛٮ۪نوَے لڑکہٕ گٔیہِ أمِس نِش۔ أمۍ بنوو أکِس لڑکس کنہِ پھوٚل تہٕ تھووُن چندس تہٕ گوٚو سۭتی غٲب۔ یِہٕنٛدۍ مٲلۍ ترٛٮ۪نوَے بارٕنۍ چھِ تچھِ کتُر کران، مگر یِم کیٛاہ ہٮ۪کہٕ ہن کٔرِتھ؟ سٮ۪ٹھاہ کال گٔژھِتھ ییٚلہِ یِم بارٕنۍ زٕ بٔڑۍ پہن گٔیہِ، یِمو منٛز اوس اکھ لڑکہٕ سٮ۪ٹھاہ گاٹُل۔ أمۍ ووٚن پننِس پیٚترس، "ییٚلہِ سارنٕے شُرۍ چھِ، ژےٚ کیٛازِ چھی نہٕ؟" تٔمۍ ؤنۍ أمِس پننِس بابتھٕرس، یعنی أمِس لڑکس، سٲرٕے دٔلیٖل۔ تہٕ لڑکہٕ ووٚتھُس، "اچھا، ژٕ مہٕ کر کانٛہہ فِکر، بہٕ انن سُہ کُنہِ جایہِ ژھٲرِتھ۔" پیٚچِنۍ ؤژھٕس، "سُہ کتہِ انہن ژھٲرِتھ؟ سُہ آسیا زِندٕ تہِ؟" منٛزٕ گٔیہِ راتھ تہٕ صُبحن درٛاو یہِ لڑکہٕ أمِس ژھارنہِ۔ سٮ۪ٹھاہ وق گٔژھِتھ ووت یہِ أکِس جنگلس منٛز۔ اتہِ وُچھ أمۍ اکھ بنگلہٕ اکھ تہٕ ژاو یہِ اتھ بنگلس منٛز۔ اتہِ وُچھ أمۍ اکھ زنانہ اکھ شۄنٛگِتھ تہٕ أمِس وُچھُن کلس پٮ۪ٹھ ژھوٹہٕ تہٕ کھۄرن تل مال۔ أمۍ لڑکن تُل یہِ ژھوٹہٕ تہٕ تھوونس شاندن پٮ۪ٹھ تہٕ مال ژھٕننس نٲلۍ۔ یہِ زنانہٕ گٔیہِ زِندٕ۔ أمۍ ترٛوو اسُن تہٕ سۭتۍ ہیوٚتُن ودُن۔ یہِ لڑکہٕ ووٚتھُس، "اوٚسُتھ ہے تہٕ اوٚسُتھ کتھ پٮ۪ٹھ؟ ووٚدُتھ ہے تہٕ ووٚدُتھ کتھ پٮ۪ٹھ؟" زنان ؤژھٕس، "اوٚسُم امہِ زِ آز وُچھُم 12 وٕہٕرۍ انسان ذات۔ ووٚدُم امہِ موٗجوٗب تِکیازِ دیو آسہِ پکان۔ اگر سُہ ژےٚ وُچھی، سُہ مٲری ژےٚ۔" دوٚپنس، "وۄتھ نیر جل، یہِ ژھوٹہٕ تھاو مےٚ بیٚیہِ شاندس تل تہٕ مال تھاوُم کھۄرن تل۔ دیو آسہِ پکان۔" لڑکہٕ چھُ یی کران، تٲنۍ گٔیہِ گگرارے ہِش تہٕ دوٚپنس، "دیو آو اورٕ، نیرنٕچ کر کوٗشش۔" لڑکہٕ ووٚتھُس ٹھٔر تام۔ ٲخٕر کار گٔیہِ دوٚیِم گگراے تہٕ زٔمیٖنس تام گوٚو بُنیُل۔ دوٚپنس، "ووت نزدیٖک، نیر جل۔" أمۍ تھوو سورُے بیٚیہِ تٔتھۍ حالس منٛز تہٕ ژوٚل۔ دیو ژاو اندر تہٕ ژھوٹہٕ تھووُن کھۄرن تل تہٕ مال ترٛٲونس نٲلۍ۔ دیو ووٚتھُس، "ییٚتہِ چھےٚ مےٚ انسان سٕنٛز بۄے یِوان، یور کُس چھُ آمُت؟" زنان ؤژھٕس، "ژٕ چھُکھ اورٕ دۄہس ہتھ بلاے کھٮ۪تھ یِوان، کالچن چھِ ہا ونان مےٚ چھےٚ انسان بۄے یِوان۔" ٲخٕر درٛاو دیو دوٚیمہِ دۄہ تہِ شِکارس۔ ہُہ لڑکہٕ ژاو بیٚیہِ دیو سٕنٛدِس محل خانس منٛز تہٕ کٔرٕن یہِ زنان زِندٕ تہٕ دوٚپنس زِ، "ژٕ وَن مےٚ وۄنۍ، یہِ دیو کِتھ پٲٹھۍ ماروُن أسۍ؟ لہذا کٔرۍ زِ ژٕ کٲم، ییٚمہِ ساتہٕ کالچن بٲگۍ سُہ واپس یی دیو، ژٕ پرٛژھ زِ تٔمِس زِ چون زُو کتھ منٛز چھُ، تِکیازِ ہرگاہ ژےٚ کُنہِ دۄہ کانٛہہ مٲری، مےٚ لگہِ نہٕ پَیی۔" دیوس چھُ یِنُک وق تہٕ گگرارے ہِش ہیٚژٕن گژھٕنۍ تہٕ لڑکہٕ تہِ درٛاو۔ دیوس آیہِ بیٚیہِ مۄنشہِ بۄے تہٕ یہِ چھُ بارو دِوان زِ یہِ کِژھ مۄنشہِ بۄے چھِ یِوان۔ زنان ؤژھٕس، "دۄہے چھُکھ بلاے کھٮ۪وان تہٕ ییٚتہِ کِژھ بۄے چھِ یِوان؟" تہٕ پرٛژھنس کالچن، "اگر ژےٚ کانٛہہ مٲری، بہٕ کیٛاہ کرٕ؟ مےٚ تھاو توتہِ ؤنِتھ، ٲخٕر ژےٚ کتھ منٛز چھُے زُو؟" دیو ووٚتھُس، "سُہ کُس ہیٚکہِ تیوٗت کمال کٔرِتھ یُس مےٚ مٲرِتھ ہیٚکہِ؟" ٲخرس پٮ۪ٹھ ووٚننس، "ستن سمندر اپارِ چھِ ستھ دُکان۔ یِمو دُکانو منٛز چھِ دٔچھنہِ پارِ ترٛیٚیِمِس دُکانس منٛز اکھ طوطہٕ۔ یُس تس طوطس مارِ، تٔمۍ مورُس بہٕ تہِ۔ مگر تور واتُن چھُ سٮ۪ٹھاہ مُشکِل۔" راتھ کٔڑِتھ چھُ دیو بیٚیہِ تہِ شِکارن نیران۔ لڑکہٕ ژاو محل خانس منٛز بیٚیہِ۔ أمۍ کٔر یہِ زنان بیٚیہِ ہُشیار تہٕ دوٚپنس، "وَن سا مےٚ، دیوَن کیٛاہ ووٚننے؟" تہٕ أمۍ زنانہِ لوگُس وَنُن زِ دیوَن ووٚن مےٚ، ستھ سمندر ترٛٲیِتھ چھِ ستھ دُکان یِوان۔ ترٛیٚیِم دُکان یُس چھُ، تتھ منٛز چھُ طوطہٕ۔ یُس تٔمِس مارِ تہٕ سُہ مارِ مےٚ تہِ۔ لڑکہٕ درٛاو، مگر أمِس زنانہِ تھووُن منع کٔرِتھ زِ ژٕ ؤنۍ زِ نہٕ دیوس کینٛہہ۔ پکان پکان ووت یہِ اکہِ دۄہ أکِس جنگلس منٛز۔ اتھ جنگلس منٛز ٲسۍ آگر پٔشنٕۍ بچہِ، یِمن آو أچھ در کھیٚنہِ۔ أمۍ تُج تلوار تہٕ ژھُنِن یہِ أچھ در مٲرِتھ۔ اورٕ آیہِ یِمن بچن موج۔ أمۍ ییٚلہِ یہِ انسان وُچھ، أمۍ دوٚپ، "شِکار بنیو۔" بچو ییٚلہِ یہِ بوٗز، دوٚپہس، "موج، ژےٚ اوس یا کانٛہہ بچہٕ بچان؟ اسہِ آیو أچھ در کھیٚنہِ، ہُہ وُچھ کۭژاہ بلاے چھِ مٲرِتھ یتھ کُلِس تل۔ یہِ آسہِ ہے نہٕ، تیٚلہِ آسو أسۍ تِم کھٮ۪مٕتۍ۔ تہٕ أمِس آو انصاف اسہِ پٮ۪ٹھ تہٕ أمۍ بچٲے أسۍ تٔمِس، أمۍ سُنٛد سُہ أچھ تر مٲرِتھ تہٕ أسۍ بچے۔ دپان یُتھُے أمۍ یہِ دٔلیٖل بوٗز، یہِ درٛاے اکھ بچہٕ ہٮ۪تھ تہٕ ووٚننس، "ژےٚ کوٚت چھُے گژھُن؟" أمۍ ووٚننس، "مےٚ چھُ ستن سمندرن اپور ترُن۔" أمۍ دیُت أمِس یہِ بچہٕ سۭتۍ تہٕ تٔمۍ تور یہِ ستن سمندرن پار۔ ادٕ ووت یِمن دُکانن پٮ۪ٹھ تہٕ چھُ کرٛٮ۪کہٕ دِوان، "کٲنٛسہِ ما چھُ طوطہٕ کٕنُن؟ بہٕ دِمہٕ تٔمِس 1 لال۔" دُکاندار ووٚتھُس، "ہُمِس ترٛیٚیمِس دُکاندارس چھُے طوطہٕ کٕنُن۔" أمۍ ہیوٚت یہِ طوطہٕ 1 لالس مٔلۍ تہٕ تُلُن یہِ طوطہٕ، توٚر أمِس بچس کھٔسِتھ ستن سمندرن واپس۔ أمۍ دِژ طوطس گردنہِ وُٹھن، دیو آو وُکراونہٕ پتھر۔ دیو ووت زنانہِ کُن زِ بہٕ موٗدُس وُنۍ، تِکیازِ خبر کٔمۍ چھُ سُہ طوطہٕ روٚٹمُت۔ واتان واتان ووت یہِ أمِس دیوٕ سٕنٛدِس آنٛگنس منٛز، کوٚرُن أمِس دیوس آلو۔ دیو درٛاو نٮ۪بر، أمۍ وُچھ أمۍ سٕنٛدِس اتھس منٛز طوطہٕ۔ دیو ووٚتھُس، "وَن، ژےٚ کیٛاہ گژھی؟ بہٕ دِمے، مگر یہِ طوطہٕ ترٛاوُن یَلہٕ۔" لٔڑکہٕ ووٚتھُس، "مےٚ گژھِ نہٕ کینٛہہ، مگر ژٕ وَن، ژےٚ کۭتیٛاہ چھِتھ وُنِس تام وۄٹٕسۍ کٔرمٕتۍ؟" دیو ووٚتھُس، "بے شُمار۔" لٔڑکہٕ ووٚتھُس، "کرُکھ تِم سٲری زِندٕ، پتہٕ ترٛاوَن بہٕ یہِ طوطہٕ یَلہٕ۔" دیوَن کٔرۍ تِم سٲری زِندٕ، یِم أمۍ وۄٹٕسۍ ٲسۍ وُنِس تام کٔرمٕتۍ۔ اتہِ ؤتھۍ سٮ۪ٹھاہ انسان زِندٕ گٔژھِتھ تہٕ چھُ دیوس وُچھان۔ أمِس لٔڑکس چھُ پنُن بوے تہِ زِندٕ گژھان، ییٚمہِ سٕنٛدِ خٲطرٕ یہِ گرِ اوس درٛامُت۔ لٔڑکن ژھُن طوطہٕ مٲرِتھ تہٕ دیو تہِ موٗد۔ بنگلہٕ پیوٚو ؤسۍ، زنان تہِ گٔیہِ آزاد۔ گاٹُل لٔڑکہٕ درٛاو بوے ہٮ۪تھ گرٕ کُن واپس۔ پکان پکان وٲتۍ أکِس شہرس، ییٚتہِ یہِ دیو اوس متیومُت۔ اتہِ چھِ أمِس لڑکی سٮ۪ٹھاہ آو بھگتی کران تہٕ پتہٕ پتہٕ بین باجہِ وایان۔ ووت یہِ بوے ہٮ۪تھ گرٕ واپس۔ ییٚلہِ أمۍ سٕنٛدۍ پیٚترن نیٚچوٗ وُچھ، سُہ گوٚو سٮ۪ٹھاہ خۄش تہٕ یِمو منوو شٲدیان تہٕ ہیوٚتُکھ پنُن گرٕ ٹھیٖک پٲٹھۍ چلاوُن۔ أمۍ سٕنٛدۍ لۄکٕٹۍ بٲے سوٗنٛچ زِ اصلی یہِ قۄدرت کرِ، تتھ ہیٚکہِ نہٕ کانٛہہ تہِ بِگٲڑِتھ۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔